السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فأما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى. وأما من بخل واستغنى وكذب بالحسنى فسنيسره للعسرى وما يغني عنه ماله إذا تردى. وقال النبي صلى الله عليه وصحبه وسلم، قال الله عز وجل: يا ابن آدم أنفق أنفق عليك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا وشفاء صدورنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا كافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين ثم آمين يا رب العالمين يا ذا الجلال والإكرام. سٲری قٕسمٕکۍ تعریٖفات، حمد و ثنا، شُکر و سپاس، تہلیٖلات و تمہیٖدات، شوٗبان تہٕ زیبان ذاتِ وحدہ لا شریٖکس، ییٚمِس نامِ مُبارک چھُ حضرت اللہ جل شانہ و جل ذکرہ۔ بیش بہا درود و رحمت، درود عظمت ٲسِن پیغمبر آخر الزمان، سید ولد آدم حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اسہِ کُن آیہِ ٲخری پیغمبر، ٲخری وتھ ہایِکھ بنٲیِتھ مبعوث کرنہٕ۔ مسلمانن پاوو ژٮ۪تس، یُس اسہِ پٔتمِس جمعس اندر موضوع گفتگو اوس، اور انشاء اللہ تعالیٰ کرو تٔتھۍ پٮ۪ٹھ از تہِ کلام مختصراً۔ اللہ تعالیٰ ہس کرو دعا، اے ربا، یہِ أسۍ ونو تہِ کر پننہِ دربار قبول، یہِ حق تہِ بساو سانٮ۪ن دِلن منٛز اور امہِ پتہٕ عمل کرنُک توفیق۔ قرآن کریمُک اکہِ سورہ مبارکہٕ کہِ آیہ کریمہ کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ اتھ منٛز چھُ اللہ سبحانہ و تعالیٰ اسہِ مسلمانن من جملہ تِم پِند و نصایح کران، ییٚمہِ سۭتۍ تہِ چھُ تران فکرِ کہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچانس کیٛاہ چھُ اجر، اور یِم نہٕ رۄبہٕ سٕنٛدِ دربارٕ خرچاون وٲلۍ آسن، اور تِمن چھِ وعید یِمن آیہ کریمن اندر اللہ تعالیٰ سٕنٛدِ طرفہٕ یِوان بیان کرنہٕ۔ اللہ سبحانہ و تعالیٰ چھُ فرماوان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ پس یِم اللہ تعالیٰ سٕنٛدِ دربارٕ بنے خرچاون وٲلۍ۔ چونکہ ییٚلہِ أسۍ خرچاونٕچ کتھ چھِ کران، خرچاونُک مراد چھُ تِم سٲری اموٗرن پٮ۪ٹھ خرچاوُن، یِم اللہ سبحانہ تعالیٰ ہن تہٕ رسول اللہ صلی اللہ علیہ وسلم اسہِ برونٛہہ کنہِ تھٲے۔ رۄب فرماوان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ یِم رۄب سٕنٛدِ دربار چھِ خرچاوان، مال خرچاوان، پونٛسہٕ خرچاوان، وقت خرچاوان، پنُن حلال زادِ راہ خرچاوان، رۄب سٕنٛدِ عطا کوٚرمُت مال خرچاوان، یِم سٲری چیٖز آسان رۄب سٕنٛدِ دربار خرچاوان۔ اور وَاتَّقَىٰ، بیٚیہِ آسان رۄبس کھوژان وٲلۍ۔ تُہۍ وٕچھِو، مالس چھُ خرچانس سۭتۍ اللہ سبحانہ و تعالیٰ تذکر کران، وَاتَّقَىٰ، یعنی بیٚیہِ آسان کھوژان وٲلۍ اللہ تعالیٰ ہس۔ ییٚتہِ چھُ کھوژُن مُراد تقویٰ تہِ، پرہیزگٲری تہِ۔ ییٚتہِ چھُ کھوژُن مُراد تہِ کہِ اللہ تعالیٰ ہن محرمات کٔرۍ بیان، حرام کردٕ چیٖز کٔرۍ بیان، تِمو تمام چیٖزو نِش چھُ بچُن۔ کیازِ یِم زٕ چیٖز ہٮ۪کن نہٕ سِمٹِتھ أکِس جایہِ کینٛہہ۔ اکھ آسہِ رۄب سٕنٛدِ وتہِ اندر خرچاوان وول، اور بیٚیہِ آسہِ نہٕ سُہ پتہٕ اللہ تعالیٰ سٕنٛدۍ حرام کردٕ چیٖز تِمن نِش بچن وول، یہِ چھُنہٕ مُمکِن کینٛہہ۔ توے چھُ اللہ تعالیٰ فرمان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ پس یِم اللہ تعالیٰ سٕنٛدِ دربار آسن خرچاون وٲلۍ، مسجد بناون وٲلۍ، تعمیٖر کرن وٲلۍ، درسگاہن بناون وٲلۍ اور تمیُک اہتمام کرن وٲلۍ، یُس تہِ سرمایہ اللہ تعالیٰ ہن یِمن عطا کوٚر، تمہِ منٛز آسن خرچاوان، مگر سۭتۍ آسن اللہ سبحانہ و تعالیٰ ہس کھوژن وٲلۍ۔ وَصَدَّقَ بِالْحُسْنَىٰ، اختصار۔ اور بیٚیہِ آسن تصدیق کران، بیٚیہِ آسن پوٚز زانان، پزرٕ سان آسن یقیٖن تھاوان، اما سنا کیٛاہ؟ یُس یہِ انفاق، یِم دۄنوَے چیٖز، یُس بہٕ رۄب سٕنٛدِ دربار چھُس خرچاوان اور بیٚیہِ اللہ تعالیٰ سُنٛد تقویٰ اختیار کرُن، اور یِمن چھُ مےٚ قیامتُک دۄہ اجر میلن وول۔ یہِ چھُ بباگہِ دۄہل واضح آفتابٕکۍ پٲٹھۍ، یُس شخص مسلمان رۄب سٕنٛدِ دربار اکھ دانہٕ، اکھ رۄپے، اکھ چیٖز کرِ خرٕچ، اللہ سبحانہ و تعالیٰ کرِ تمیُک معاوضہٕ أمِس عطا۔ اللہ تعالیٰ ہس نِش چھُنہٕ کٕہٕنۍ تہِ چیٖز، نعوذ باللہ، یُس ضایع گژھِ۔ رب العالمینس نِش خٲر تہِ، سُہ تہِ چھُ انسان سُنٛد برابر موجود۔ اگر انسان دُنیاہس منٛز شرٕچ کیٛاہ کٲم آسہِ کٔرمٕژ، سۄ تہِ چھےٚ رۄب سٕنٛدِ دربارٕ موجود۔ رۄب فرمان، وصدق بالحسنى، ییٚتہِ چھُ حسنیٰ مراد نیکی۔ ییٚتہِ چھُ حُسنیٰ مُراد، اَتھ چھِ أسۍ وَنان خصلۃ الحسنیٰ، یعنی بہتریٖن صفت، نیکی ہُنٛد صفت۔ اور اَمِچ آسہِ کران کیٛاہ؟ اَمِچ آسہِ کران یہِ تصدیٖق، پَژھ یقیٖن کران۔ اَمہِ پتہٕ درٛاو فرماوان، فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ پس یِمن دۄن شرطن بعد، یِم زٕ چیٖز سمجھِتھ، اَمہِ پتہٕ فرمان اللہ سبحانہ و تعالیٰ، فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ یِمے پکناوکھ أسۍ کتھ پٮ۪ٹھ؟ سیٚز، سہل، آسان وتہِ پٮ۪ٹھ۔ اتھ چھِ واریاہ معنی اتٮ۪تھ۔ اکھ مراد چھُ، معنی چھُ، یِمن خٲطرٕ کرو أسۍ منزل سہل تہٕ آسان۔ دوٚیِم معنی چھُ، یتھ وتہِ پٮ۪ٹھ یِم گامزن چھِ، یہِ وتھ بنہِ یِہنٛدِ خٲطرٕ آسان، تاکہِ یِم ہٮ۪کن جنتس وٲتِتھ۔ اور ترٛیٚیِم چیٖز چھُ معنی، یُس زندگی ہُنٛد سفر، یہِ گژھِ یِمن بڑٕ بہتریٖن تہٕ سکوٗنس اندر گُزر۔ چھِ ترٛٮ۪نوَے معنی صحیح اتھ۔ اور بعض مفسرین ٲسۍ لیکھان، یہِ آیہِ کریمہ چھِ ابا بکر صدیق رضی اللہ عنہس متعلق گٔمٕژ نازل۔ ییٚمہِ ساتہٕ تِمو کم قلیل دولت آسنہٕ باوجوٗد شےٚ غلام کٔرۍ آزاد، تَمہِ ساتہٕ ییٚمہِ ساتہٕ تِمن غلامن اذیت ٲس یِوان دِوان مکہٕکۍ مشرک، تاکہِ تِم ٲسۍ مُسلمان بنیمٕتۍ۔ اور پننہِ اَمہِ کمایہِ اندر چھُ ابا بکر صدیق رضی اللہ عنہ شٮ۪ن غلامن کران آزاد۔ توے چھُ اللہ تعالیٰ فرماوان، رب العالمین، فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ پس اِہِنٛدِ خٲطرٕ کرو أسۍ یہِ زندگی آسان، یہِ منازل آسان، یہِ وتھ آسان، یتھ وتہِ پٮ۪ٹھ یِم گامزن چھِ۔ اَمہِ پتہٕ اللہ تعالیٰ فرماوان وعیدس منٛز، فرماوان، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَىٰ۔ پس وۄنۍ یُس اَمیُک اپوزِٹ، برعکس چیٖز چھُ، وَأَمَّا مَنْ بَخِلَ، یِم وۄنۍ بخیل بنن، کنجوس بنن، یِم وۄنۍ خرچاون وٲلۍ نہ بنن، یِم خرچاونس نِش اتھٕ رُکاون، یِم خٲرچن کامٮ۪ن منٛز آسن نہٕ تعاوُن کران۔ حالانکہ قرآن کریمن کیٛاہ کریٛاو بیان؟ تَعاوَنُوا عَلَى الْبِرِّ وَالتَّقْوَىٰ۔ خٲرچن کامٮ۪ن منٛز چھُ اکھ أکِس تعاوُن کران۔ یہِ چھُ واجب، یہِ چھُ لازم، یہِ چھُ مُسلمانس پٮ۪ٹھ فرض۔ ییٚلہِ أسۍ خٲر آسہِ کانٛہہ تہِ یِوان، مساجد چھُ خیر، درسگاہ چھُ خیر، اجتماع چھُ خیر، دعوت دین چھُ خیر، دعوت و تبلیغ چھُ خیر۔ یِمن خٲرچن کامٮ۪ن منٛز تعاون علی البر والتقوی، اکھ أکِس کرُن تعاون فراہم، اکھ أکِس پوشُن پلزُن، اکھ أکِس سادُن، اکھ أکِس مدد ہمدرد بنُن، امہِ کِس تعمیٖرس منٛز، امہِ کِس نشر و اشاعتس اندر۔ امہِ پتہٕ فرمان اللہ سبحانہ، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَىٰ۔ وۄنۍ اگر بخیل بنیو، وۄنۍ اگر کنجوس بنیو، اور بیٚیہِ فرمان رب، وَاسْتَغْنَىٰ، معنی گوٚو بیٚیہِ گژھن بے پرواہ۔ بے پرواہ معنی کیٛاہ گوٚو؟ یعنی یِمن روزِ نہٕ وۄنۍ یقیٖن، ہے، مےٚ چھُ صُبحس قیامت کِس محشرس منٛز کھڑا گژھُن، مےٚ چھُ قبرِ منٛز جواب دیُن، مےٚ چھُ ٲخرتس پٮ۪ٹھ سِلہِ پُرات پٮ۪ٹھ ترُن، مےٚ چھُ جنتُک جہنمُک تصور یاد تھاوُن۔ بے پرواہ گژھِ رۄب سٕنٛدِ احکامہٕ نِش۔ یِم احکام کٔرۍ رۄبن بیان، یِم احکام کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم بیان۔ تِمن نِش اگر انسان گوٚو بے پرواہ، فرمان اللہ سبحانہ و تعالیٰ أمِس خٲطرٕ وعید، وَكَذَّبَ بِالْحُسْنَىٰ، بیٚیہِ کَرِ تکذیٖب یِمنٕے نیکین، یِمن احکامن، یِم اللہ سبحانہ و تعالیٰ ہن صادر کٔرۍ، یِمن جُٹلایہِ۔ رۄب فرماوان، معنی گوٚو ٲخرت جُٹلایہِ، معنی گوٚو محشرُک سزا تہٕ جزا جُٹلایہِ، معنی گوٚو مرنہٕ پتہٕ یُس زِندٕ گژھُن اَتھ جُٹلایہِ۔ یِم سٲری چیٖز رۄب دَپان، فَسَنُيَسِّرُهُ لِلْعُسْرَىٰ، اور اس کی زندگی ہم نرک بنائیں گے۔ أمۍ سٕنٛز زندگی بنہِ سخت تریٖن زندگی، تنگ دستی زندگی، مشکل ترین زندگی۔ جس راستے پہ یہ گامزن ہوگا، اس راستے میں کٹھنے ہوں گے، مشکلات ہوں گے، مصائب ہوں گے، پریشانیاں ہوں گے۔ یہ سارے چیزیں کب حاصل ہوں گے انسان کو؟ جب یہ انسان بخیل بن جائے گا، کنجوس بن جائے گا۔ ییٚلہِ انسان دَپہِ ٲسِتھ، ہے، مےٚ نہٕ حظ کِہیٖنۍ۔ أمِس آسن ذِمہٕ دار یِوان، أمِس آسن رۄب سٕنٛدۍ احکام وَنان، أمِس آسان اَمِچ فضیلت وَنان، أمِس آسان اَمِچ اہمیت وَنان۔ مُسلمانَس آسان گژھان، ہے، آز ہا چھُ چون حق، ژےٚ ہا چھے پَنٕنۍ حق ادٲیی کَرٕنۍ۔ ژےٚ چھِ اللہ تعالیٰ ہن زٔمیٖنہِ رٔنٛگۍ، مالہٕ رٔنٛگۍ، روزگار رٔنٛگۍ، بزنس رٔنٛگۍ، اَکہِ رٔنٛگۍ، بیٚکہِ رٔنٛگۍ اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ آج آپ کا امتحان ہے، آز چھُ ژےٚ یِوان ذِمہٕ دار، آز چھُ ژےٚ پَنُن اَمیُک مُظٲہرٕ کَرُن، بیٚیہِ اللہ تعالیٰ ہَس نِش کِتھ پٲٹھۍ خرچاوَن وول بَنہٕ۔ ییٚلہِ تصور گژھِ غٲلب، اللہ سبحانہ تعالیٰ فرمان، "فَسَنُيَسِّرُهُ لِلْعُسْرَىٰ"، اگر بخیل بنیوکھ، تیٚلہِ بنہِ چٲنۍ زندگی سخت تریٖن زندگی۔ اَمہِ پتہٕ اللہ تعالیٰ فرماوان، "وَمَا يُغْنِي عَنْهُ مَالُهُ إِذَا تَرَدَّىٰ"۔ اَمہِ پتہٕ کیٛاہ گژھِ؟ فرماوکھ، یہِ مال یُس ژٕ کماوان، یُس ژٕ زینان، یُس ژےٚ جمع، یُس ژےٚ بینک بیلنسن اندر تھوٚومُت، یُس ژےٚ زٔمیٖن کِس صوٗرتس اندر تھوٚومُت، یُس ژےٚ پراپرٹی صوٗرتس اندر تھوٚومُت، یُس کُنہِ تہِ صوٗرتس اندر ژےٚ منٛز جمع چھُ، "وَمَا يُغْنِي عَنْهُ"۔ دپان، ییٚمہِ ساتہٕ یہِ انسان، یہِ بخیل جہنمس اندر دٲخل کرنہٕ اور جہنم یی کرنہٕ، فرمان، "مَالُهُ إِذَا تَرَدَّىٰ"، اَمہِ پتہٕ لگہِ نہٕ أمِس یہِ مال کانٛہہ ضروٗرت۔ اَمہِ پتہٕ چھُ یہِ مال بیکار، پراپرٹی بیکار، بنگلہٕ چھِ بیکار، بزنس چھِ بیکار، روزگار چھِ بیکار۔ خزانن خزان لگن نہٕ وۄنۍ اللہ تعالیٰ سٕنٛدِ دربار وۄنۍ ضوٚرتھ۔ کیازِ یہِ خرچاوُن کوٚتام اوس، یوٚتام أمِس اللہ تعالیٰ ہن شاہ ٲسۍ دِتمٕتۍ، یوٚتام أمِس زندگی ٲس باقٕے، أمِس ٲسۍ یِوان بار بار مسکیٖن، محتاج، ضروٗرت مند، حاجت مند، مساجد تعمیٖر، اَمِکۍ اخراجات، اور یہِ اوس تَمہِ ساتہٕ تہِ بخیل بٔنِتھ۔ اور ییٚمہِ ساتہٕ یہِ مَرِ، اور یہِ مَرِ نہٕ سہلیا وۄنۍ کِہیٖنۍ۔ یہِ چھُ رۄب فرمان، "وَمَا يُغْنِي عَنْهُ مَالُهُ إِذَا تَرَدَّىٰ"۔ اکھ کرٮ۪س اللہ تعالیٰ جہنم رسیٖد، دوٚیِم کیٛاہ آسٮ۪س معاملہٕ؟ أمِس یُس مال اوس دُنیاہَس منٛز کمومُت، تَتھ میلہِ نہٕ کٕہٕنۍ تہِ فٲیدٕ۔ گوٚو اَتٮ۪ن توٚر یہِ فِکرِ یِمن مۄختصر آیتِ مُبارکن اندر کہِ اِنسان گژھِ مال خرچاون وول آسُن۔ أمِس یوٗتاہ اللہ تعالیٰ ہن طاقت دیُت، یہِ چھُنہٕ لٲزِم یُس ساس ساس زینان سُہ کیٛاہ دِیہِ کرور، سُہ کیٛاہ دِیہِ لچھ۔ ساس وول دِیہِ ساس آیے، لچھ وول دِیہِ لچھ آیے، کرور وول دِیہِ کرور آیے، 10 رۄپیُن زینہٕ وول دِیہِ 10 رۄپیُن آیے۔ یہِ چھُنہٕ لٲزِم، بلکہِ أمِس ییٖژاہ وُسعت اللہ سبحانہ و تعالیٰ ہن کٔر۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاریَس اندر فرموکھ کہِ اللہ تعالیٰ چھُ فرماوان، حدیث قدسیس اندر فرمووُکھ، قال اللہ عز وجل، رب چھُ فرماوان، یا ابن آدم، اے اولاد آدم۔ اتٮ۪ن چھا وۄنۍ خاص؟ اتٮ۪ن چھا وۄنۍ امیر؟ اتٮ۪ن چھا غریٖبس کرٛیکھ؟ اتہِ کٔمِس آیہِ کرٛیکھ کرنہٕ؟ مطلقاً، یا ابن آدم، اے آدم سٕنٛدِ ذُریا، اے آدم سٕنٛدِ اولادا، انفق انفق علیک، ول سا بن خرچاون وول، ژےٚ پٮ۪ٹھ خرچایہِ حضرت اللہ جل شانہ۔ خرچاون وٲلۍ بٔنِو، واللہ العظیم بنہِ عرشہِ وول آگہٕ تُہنٛدِ بدلہٕ خرچاون وول۔ تۄہہِ سوز تپٲرۍ رزق، یپٲرۍ نہٕ انسانس وہم و گُمان آسہِ۔ میانیو عزیز مسلمانو، میانیو غیور نوجوانو، امیُک مظاہرٕ کٔرِو۔ رۄب چھُ دپان، ییٚلہِ خرچٲیِو نا رۄب سٕنٛدِ دربارٕ، پۄہر چھُنا بناوُن انشاءاللہ۔ یہِ نہ چھُنہٕ تُہۍ مسجد پۄہر بناوان۔ رۄب چھُ فرماوان، ان یقرضوا اللہ قرضا حسنا۔ تُہۍ چھِو مسجد دٲر دِوان، شِستٕر دِوان، سیٖمٹھ دِوان، بیٚیہِ کانٛہہ چیٖز دِوان، کامہِ دۄہ دِوان، دَپان، یہِ چھُنہٕ تُہۍ تعمیٖر یوت کران، بلکہِ زَن چھُ رۄب العالمیٖنَس قرض دِوان۔ اللہ اکبر۔ تقرضوا اللہ قرضا حسنا، زَن چھُ رۄبَس قرض دِوان۔ قرض ییٚلہِ کٲنٛسہِ ہُنٛد چھُ آسان، قرض چھا نکھٕ پٮ۪وان والُن کِنہٕ کھیوٚن چھُ پٮ۪وان؟ قرض چھُ نکھٕ پٮ۪وان والُن۔ واریاہ مُسلمان چھِ یہِ اللہ تعالیٰ سٕنٛدۍ تربیت یافتہٕ بنٛدٕ، تِم چھِ بعض اوقات اکھ أکِس قرض دِوان، مگر تِم انسان گژھن وقتس پٮ۪ٹھ ادٲیگی کرٕنۍ۔ یہِ چھُ حق آسان۔ ہاں، اگر نہٕ بنہِ، گُزٲرِش کرِ، آز نہ حظ وۄنۍ صُبحس، کٲلۍ کٮ۪تھ، کوٗشِش کرِ قرض نکھٕ والنس۔ واریاہ مُسلمان چھِ کانپنیمٕتۍ دُنیاہس اندر، معاشرس اندر۔ بعض اوقاتن دِوان کٲنٛسہِ قرض، پتہٕ کھٮ۪وان سُہ ؤری وادن کتھ۔ اللہ تعالیٰ کٔرِنۍ معاف۔ اصل فرمو ییٚتٮ۪تھ اللہ سبحانہ و تعالیٰ، ان تقرضوا اللہ قرضا حسنا، رۄب سٕنٛدِ وتہِ اندر دِیِو، زن چھُ رۄبس دِوان تُہۍ قرض۔ امہِ پتہٕ فرمو اللہ تعالیٰ ہن، وۄنۍ چھِ قرض ادایگی کرٕنۍ۔ یہِ کُس کرِ؟ پانے حضرت اللہ صٲب۔ رۄب فرماوان، "يضاعفه لكم، يضاعفه لكم۔" وۄنۍ دِمہٕ نہٕ بہٕ تۄہہِ پنُن قرض یوت واپس، بلکہِ اتھ مالہٕ تہِ دِمہٕ بہٕ واریاہ اضافہٕ کٔرِتھ۔ اگر 1 رۄپے دِکھ، امیُک اضافہٕ دی اللہ سبحانہ تعالیٰ واریاہ۔ وۄنۍ گوٚو قرض یوت ما دِمے واپس، "ويغفر لكم"، بیٚیہِ کرے مغفرت۔ قرض دیُتُتھ مےٚ، حالانکہ رۄب چھُ منزہ تہٕ پاک قرض نِش۔ مانا گوٚو ژٕ چھُکھ رۄب سٕنٛدِ گرٕ کران تعمیٖر، زن چھُکھ رۄبس دِوان قرض۔ مانا گوٚو ژٕ چھُکھ مسجد کران تعمیٖر، زن چھُکھ رۄبس دِوان قرض۔ مانا گوٚو ژٕ چھُکھ اللہ تعالیٰ سٕنٛدٮ۪ن بندن یِمن ہمدرد بنان، زن چھُکھ اللہ تعالیٰ ہس قرض دِوان۔ رۄب چھُ فرمان، امیُک بدلہٕ کیٛاہ دِمے؟ "يضاعفه"، اکھ دِمے اتھ معاوضہٕ واریاہ زیادٕ اضافہٕ کٔرِتھ۔ "ويغفر لكم"، بیٚیہِ کرے چانٮ۪ن گۄناہن مغفرت۔ وٕچھِو کۭژاہ عظمت، وٕچھِو کۭژاہ اہمیت۔ واللہ، پٔتمہِ جمعہ تہِ کوٚر مےٚ یہِ عرض، ہم ایمان سے بہت کوسوں دور نظر آ رہے، ہمارے اندر ایمانی غیرت ہونا چاہیے۔ کُس مسلہٕ چھُ؟ أکِس گامَس چھُ اکھ پۄہر مسجد بناوُن، زٕ پۄہر مسجد بناوٕنۍ، ترٛےٚ پۄہر مسجد بناوٕنۍ، اکھ درسگاہ قٲیِم کرُن، اکھ سٹڈی سینٹر قٲیِم کرُن۔ یہ کون سی بڑی بات ہے؟ ییٚلہِ بستی آسہِ باغٲرت بستی، ییٚلہِ بستی آسہِ اہلِ توحیٖدن ہٕنٛز بستی، تیٚلہِ تھایہِ سُہ یاد کہِ ییٚمہِ ساتہٕ مےٚ حُکم آسہِ یِوان رۄب سٕنٛدِ طرفہٕ، رسول اللہ سٕنٛدِ طرفہٕ، تَمہِ کِس تاییٖدس اندر آسہِ ذِمہٕ دارٕے حُکم یِوان، تَمہِ ساتہٕ گژھِ چون چرا ترٲیِتھ اَتھ ساتھ دیُن تہٕ مدد کرُن۔ کیازِ اَتھ چھُ ٲخرت۔ اگر دُنیا یوت آسہِ ہے، تیٚلہِ ٲس دَپان، ہے، وَلہٕ حظ، بہٕ حظ کَرٕ جمع۔ پَتہٕ حظ لَگٮ۪م زُرٮ۪ن پٮ۪ٹھ زُرٮ۪ن تام۔ مگر اَسہِ چھُنہ ٲخرت وٕچھُن۔ یِہوٚے چون 1 رۄپَے، 10 رۄپیہِ، 100 رۄپیہِ، 1000 رۄپیہِ، یہِ ٲخرتُک سوارِ چون یِہوٚے 10 رۄپیہِ۔ قیامتس اندر ییٚلہِ محشرُک میدان لگہِ، میانیو عزیٖز مسلمان، یہِ چھُ سہل بوزُن۔ It's not easy. یہِ چھُ سہل بوزُن، ییٚلہِ قیامتُک محشر گژھِ بپا۔ آفتاب کوٗتاہ دوٗر آسہِ؟ آفتاب کوٗتاہ دوٗر آسہِ؟ چند میٖل آسہِ آفتاب دوٗر۔ اور وٕنکیٚس کۭژاہ چھِ آفتابس سانہِ پٮ۪ٹھٕ ڈسٹنس، فٲصلہٕ؟ ساینس چھُ ونان قریباً چھِ اتھ وٕنکیٚس ڈسٹنس کۭژاہ؟ 150 ملین کلومیٹرس۔ 150 ملین کلومیٹرس، قریباً گوٚو سُہ 15 کرور کلومیٹر چھُ دوٗر۔ 15 کرور کلومیٹر چھُ دوٗر، مگر اوترٕ ٲسۍ وٕچھان حالت سٲنۍ۔ معموٗلی ٲس تٔپِش دران، ٲسۍ نا نیٚبرٕ کنہِ، یکدم ٲسۍ یا تہِ اے سی یَس نِش، یا تہِ فینس، یا تہِ شہجارس بیٚہوان۔ اور ییٚمہِ ساتہٕ یہِ چند میٖل آسہِ دوٗر، اور زٔمیٖن ہُنٛد احاطہٕ اگر وٕچھو أسۍ، زٔمیٖن پٮ۪ٹھ زٔمیٖن، ساوُتھ پول پٮ۪ٹھ نارتھ پول، اگر اتھ زٔمیٖنس ڈایگنل ترٛاوو، ڈایگنل مطلب دۄن حصن منٛز کرون تقسیٖم، امیُک رقبہٕ چھُ کوٗتاہ سمان؟ صرف 12713 کلومیٹر امیُک ڈایگنل۔ اور ییٚلہِ وۄنۍ آفتاب یوٗتاہ دوٗر آسہِ، گوٚو زٔمیٖنٕچ مسافت کوتاہ چھُ؟ کرور بوٚدُے دوٗر۔ ییٚلہِ وۄنۍ یِہوٚے آفتاب آسہِ کینٛہہ گز دوٗر، اور پتہٕ آسہِ مُسلمان اتھ آفتابس بۄن کنہِ، پتہٕ آسہِ اُمتی، نوجوان، بُزرگ، مستورات، اور توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ آفتاب آسہِ، یہِ رٹہِ پننِس اتھ تپشہِ اندر، گرمی اندر، یِمن اللہ تعالیٰ سٕنٛدٮ۪ن بندن، بعضن آسہِ کۄٹھٮ۪ن تام عٲرق، بعضن آسہِ توٗنٮ۪ن تام عٲرق، بعضن آسہِ ہٹٮ۪ن تام عٲرق، بعض آسن عٲرقسٕے منٛز ڈُبیمٕتۍ، اللہ تعالیٰ دِنۍ نجات۔ مگر مُبارک، مگر مُبارک تِمن، یِم رۄب سٕنٛدِ دربار بنن خرچاون وٲلۍ۔ مُبارک چھُ دِوان تِمن۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "كل امرئ في ظل صدقة حتى يقضى بين الناس، حتى يقضى بين الناس۔" فرمووُکھ، مگر تِمن بندن آسیو تتہِ تہِ رۄب سُنٛد سایہِ۔ سُہ سایہِ کُس آسہِ؟ یُس تٔمۍ زندگی منٛز آسہِ خرچومُت رۄب سٕنٛدِ دربار۔ فرمووُکھ، سُہ سایہِ آسہِ تِمن سایہِ کرن وول تتہِ۔ سُہ سایہِ آسہِ تِمن پننِس سایس تل پناہ دِنہٕ وول تتہِ۔ حتى يقضى بين الناس، ییٚمہِ ساتہٕ لوٗکن درمیان یہِ فٲصلہٕ کرنہِ، أمِس خرچاون وٲلۍ انسانس آسہِ، أمِس رۄب سٕنٛدِ دربار یُس صدقہٕ خیرات کرن وول آسہِ، أمِس آسہِ یہِ صدقُک سایہِ پٮ۪ٹھ کنہِ اللہ تعالیٰ ہن تھوٚومُت۔ گوٚو، صدقہ چھا وۄنۍ ضایع؟ اکھ چھُ دُنیاہَس منٛز ڈبل معاوضہٕ، ستھ گنہٕ معاوضہٕ، اور اَمہِ پتہٕ چھِ 700 گنہٕ معاوضہٕ، اَمہِ پتہٕ چھِ اللہ تعالیٰ فرمان، قیامتس منٛز تہِ کرے اَمہِ کُے سایہِ عطا۔ اور یہِ گٔے قیامت۔ مگر قیامت برونٛہہ چھِنہ بیٛاکھ اکھ منزل ژےٚ طے کرٕنۍ، مےٚ طے کرٕنۍ، سۄ گٔے قبر۔ قبرِ ہُنٛد عذاب، اللہ تعالیٰ دِیِن نجات تَمہِ نِش۔ یۄس یہِ قبرِ ہٕنٛز منزل، یہِ چھِ انتہٲیی سخت تریٖن منزل۔ اَمہِ خٲطرٕ ٲسۍ صحابہ واریاہ زیادٕ رۄب سٕنٛدِ دربار یِوان تہٕ ودان آسان۔ اَکہِ ساتہٕ اوس عثمان ذو النورین رضی اللہ، اکھ شخص گُزریو، عثمان رضی اللہ چھُنہٕ قبرِ پٮ۪ٹھ تھوٚدُے وۄتھان۔ اور یوٗتاہ چھُ ودان، یوٗتاہ چھُ چشمانہِ برٕ کِنۍ اوٚش وسان، یۄس قبرِ ہٕنٛز میٚژ سۄ گٔے تر أدٕر۔ عثمان رضی اللہ عنہس فرمووُکھ، اے عثمان، انت امیر المؤمنون، ژٕ چھُکھ مومنن ہُنٛد خلیفہٕ، امیر، ژٕ تہِ چھُکھا یوٗتاہ زیادٕ ودان؟ دوٚپنس، ہے، امیٖری گٔے دُنیاہس اندر، مگر یہِ چھےٚ قبر، یہِ چھےٚ قبر۔ ٲخرت کیو منزلو منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو، ٲخرت کیو منزلو منٛز چھےٚ گۄڈٕنِچ منزل قبر۔ ییٚمِس اَتھ منزلہِ منٛز اللہ تعالیٰ نجات دیُت، تٔمِس دیُت نجات تمام منزلو نِش۔ رۄب کٔرِن یَتھ اَسہِ مُسلمانن تہِ قبرِ منزل آسان تہٕ سہل۔ آمین یا رب العالمین۔ وننُک مُراد چھُ مُسلمانو، یہِ قبرِ ہٕنٛز منزل، اَتہِ فرمو رسول اللہ، عقبہ بن عامر کران بیان، فرمان کہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان صدقۃ لتطفئ عن اہلها حر القبور۔ فرمووُکھ، بے شک صدقہٕ کرن وول، بے شک انفاق کرن وول، بے شک رۄب سٕنٛدِ دربار خرچاون وول، اللہ سبحانہ تعالیٰ ژھیورایہِ یا سُہ أمِس بُجایہِ یا أمِس کرِ تفاوت اتھ قبرِ ہٕنٛدِ عذاب نِش۔ یۄس قبرِ ہٕنٛز گرمی آسہِ، اَمہِ نِش دِیَس نجات، مگر شرط چھُ اَسہِ صدقہٕ کرن وول، شرط چھُ اَسہِ سیرِ گٲڑۍ اَنن وول، شرط چھُ اَسہِ شِشتٕر کۄنٛڈٮ۪ن اَنن وول، شرط چھُ اَسہِ مسجد تعمیٖر کرن وول۔ اَوے چھِ أسۍ بے بس از، اللہ تعالیٰ کٔرِن معاف۔ فرموو نا توے رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من بنى للہ مسجدا، یُس رۄب سٕنٛدِ خٲطرٕ اللہ تعالیٰ سُنٛد گرٕ کرِ تعمیٖر، مسجد کرِ تعمیٖر، اور فرمووُکھ، یبتغ بہ وجہ اللہ، صرف آسٮ۪س غرض و غایت رۄب گژھِ رٲضۍ آسُن۔ فرمان، اللہ تعالیٰ کرٮ۪س لہ بیتا فی الجنہ، رۄب کرِ جنت منٛز اکھ گرٕ تعمیٖر۔ ییٚلہِ جنتٕچ بشارت چھےٚ نا، یہِ چھِ عظیٖم بشارت۔ ییٚتہِ چھُنہٕ وۄنۍ أمیٖر تہٕ غریٖب۔ أسۍ سٲری چھِ زانان بلال حبشی رضی اللہ تعالیٰ عنہ۔ بلال حبشی اوس غلام، ییٚمِس نہٕ کانٛہہ سرمایہِ اوس، یُس اذیتُک شکار گوٚو واریاہ زیادٕ۔ أمِس بلال رضی اللہ فرموو رسول کریم صلی اللہ علیہ وسلمو، فرمووُس، انفق بلال۔ یِم بوزن تِم، یِم دپن، ہے، مےٚ نہ حظ چھُنہٕ طاقت۔ یہِ چھُ رسول صلی اللہ علیہ وسلم حکم کران کٔمِس؟ بلال رضی اللہ عنہ۔ یا بلال، انفق بلال ولا تخش من ذی العرش اقلالا۔ اے بلال، ول بن خرچاون وول، اور بیٚیہِ مہٕ تھاو اتھ عرشہِ وٲلۍ آغہٕ سُنٛد اتھ منٛز کہِ اللہ تعالیٰ کرِ اتھ منٛز کمی تہٕ خٲمی۔ گوٚو، یہِ چھُ غریٖبن تہِ یِوان حکم کرنہٕ، أمیٖرن تہِ یِوان حکم کرنہٕ۔ چوٗنٛکہِ وقت چھُ اَسہِ واریاہ زیادٕ تیز ژلان، کینٛہہ اہم گُزٲرِشات آسہٕ کہِ ییٚمہِ ساتہٕ تُہۍ وٕچھان چھِو صحابو کِتھ پٲٹھۍ دیُت ثٲبت کٔرِتھ، أسۍ چھِ واقعی اَمہِ منہج سلفٕکۍ دعوے دار، أسۍ چھِ واقعی رۄب سٕنٛدۍ فرما بردار، أسۍ چھِ واقعی محب رسول صلی اللہ علیہ وصحبہ وسلم۔ بیان کران، ییٚمہِ ساتہٕ عمر رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، اَکہِ ساتہٕ رسول کریم مطالبہٕ کران، مال چھُ مےٚ ضروٗرت، اسلٲمی خلافت چھُ مالٕچ ضروٗرت، اور تَتہِ چھُ مال اَنان صحابہ۔ عمر رضی اللہ تعالیٰ عنہ گوٚو، دوٚپُن، آز چھُس بہٕ واریاہ زیادٕ مالدار۔ دوٚپُن، نیکین منٛز چھُم اکثر بیشتر گژھان برونٛہہ ابا بکر صدیق رضی اللہ، مگر آز دِمس نہٕ پانہٕ سبقت کرنہٕ کِہیٖنۍ، آج میرے پاس بہت مال پڑا ہوا ہے۔ آز کر مالس زٕ حصہٕ، مالس چھُ زٕ حصہٕ کران، اکھ حصہٕ چھُ در خدمت رسول کران پیش صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول، یہِ حظ گوٚو نصف۔ دوٚپنس، نصف؟ دوٚپنس، تھوٚوُم گرِ۔ جب ابا بکر رضی اللہ عنہ کی باری آئی، ابا بکر گوٚو سورُے پکناوان۔ ابا بکر، گرِ کیٛاہ تھووُتھ؟ دوٚپُن، گرِ تھوٚومُت رۄب سُنٛد ناو، بیٚیہِ تھوٚومُن نامِ مبارک حضرت محمد رسول اللہ۔ یہِ چھُ صحابن ہُنٛد تاکید۔ چوٗنٛکہِ وقت گژھِ آسُن سُہ اکھ عظیٖم واقعہ یُس ذہن نشین گژھِ آسُن مُسلمانن۔ ییٚمہِ ساتہٕ اکھ شکایت آو کرنہِ، اکھ یتیٖم بچہِ، یتیٖم نوجوان، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، بہٕ حظ چھُس یتیٖم، مےٚ حظ چھُ باغہٕ ٹُکرٕ ہن مٲلۍ سُنٛد توٚرمُت۔ دوٚپُن، اتھ باغہٕ ٹُکرس حظ دِمہٕ ہا بہٕ پنُن دیوار بنٛد کرٕ ہا، یا ٹیٖن دِمہٕ ہس کٲشِر پٲٹھۍ اگر ونو أسۍ۔ مگر مےٚ حظ چھُ مسلہٕ اکھ، اَتہِ حظ چھُم بیٚکِس بٲے سُنٛد میٲنِس دیوار کِس بۄنَس پٮ۪ٹھ یِوان اکھ کھٔزٕر کُل۔ بہٕ حظ وَنیو أمِس، یہِ کھٔزٕر کُل ژَٹ، یہِ نہ حظ چھُنہٕ مانان کِہیٖنۍ۔ دَپیومَس، مٔلۍ دِ، یہِ نہ حظ چھُنہٕ مٔلۍ تہِ دِوان کِہیٖنۍ نہٕ۔ یُتھُے شِکایت بوٗز رسول اللہ صلی اللہ علیہ وسلم، یہِ شخص اوٚنُکھ بُلٲیِتھ، بیٛاکھ زٔمیٖندار اکھ۔ دوٚپُس، شخصا، شِکایت وٲژ ژےٚ مُتعلِق، چون کُل چھُ ییٚمہِ سٕنٛدِس بۄنَس منٛز۔ اہن حظ، یہِ حظ چھُ واقعی صحیح۔ اچھا، ژےٚ چھے مُطالبہٕ کوٚرمُت یہِ کُل یا دِ مے، نتہٕ دِ مٔلۍ؟ اہن حظ، یہِ تہِ حظ ووٚنُم۔ دِ ہسا مٔلۍ۔ دوٚپُن، نہ حظ یا رسول اللہ، اَتہِ اوس نہٕ فٲسۍ کینٛہہ۔ اَتہِ ٲسۍ نا بعض اوقاتن چھِنہ اَسہِ باسان دِل اکھ زبان اکھ۔ دوٚپُن، بہٕ نہ حظ دِمَس نہٕ یا رسول اللہ صلی اللہ علیہ وسلم مٔلۍ تہِ۔ اور نبی کریم سُنٛد ٹھُکراوُن ما چھُ سہل کتھ؟ رسول اللہ فرموو دۄیہِ لٹہِ، دوٚپنَس، اے شخصا، دِس مٔلۍ، پونٛسہٕ دِ۔ دوٚپُن، نہ حظ، مےٚ نہ حظ چھَنہٕ مجبوٗری کٕننٕچ، بہٕ نہ حظ کرٕ نہٕ۔ مگر مسلہٕ اوس دیوارُک۔ بہٕ حظ کرٕ ہا دیوارس سیٚزر۔ رسول کریم صلی اللہ علیہ وسلم أمۍ تٔمِس بشارت۔ دوٚپُن، اے شخصا، اگر أمِس یہِ کُل دِکھ مٔلۍ، اللہ تعالیٰ دِیہِ جنتس منٛز اکھ کُل۔ جنتس منٛز دِیہِ اکھ کُل، سُہ آسہِ سُہ کُل، یتھ کُلہِ کِس سایس تل ژٕ اکہِ ؤرِچ مسافت طے کرکھ، تمیُک سایہِ گژھِ نہٕ ختم۔ صحابن درمیان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابہ بوٗزۍ، صحابہ گٔے انتہٲیی زیادٕ تذبذب، تعجب گوٚو، دوٚپُکھ، ہے، یہِ کوٗتاہ بدقسمت انسان، أمِس میلے ییٖژاہ بشارت، تیٚلہِ تہِ چھُنہٕ یہِ پنُن کُل ترٛاونہٕ خٲطرٕ تیار کِہیٖنۍ نہٕ۔ اَتہِ یوٚت اکھ صحابی، ییٚمِس ناو ابو دحداہ رضی اللہ، دوٚپُن، یا رسول اللہ، اگر أسۍ کُلۍ بہٕ ہٮ۪مہٕ مٔلۍ، مےٚ میلہِ حظ جنتٕچ کُلِچ بشارت؟ دوٚپنَس، واقعی یُس اَتھ کُلِس مٔلۍ، تٔمِس دی رب العالمین جنتس منٛز بشارت۔ کَتھ چھےٚ تَرٕنۍ؟ من بنى لله مسجدا، یُس رۄب سٕنٛدِ خٲطرٕ مسجد کَرِ تیار، رۄب کیٛاہ کَرٮ۪س؟ جنتس منٛز گرٕ تعمیٖر، یہِ ٲس جنتٕچ بشارت۔ دوٚپُن، مےٚ تہِ میلہِ حظ؟ دوٚپنَس، آ۔ یہِ ابو دحداہ رضی اللہ گوٚو أمِس زٔمیٖندارَس۔ دوٚپنَس، شخصا، میون باغ چھی پتہ کُس چھُ؟ دوٚپنَس، چٲنِس باغس کُس زانہِ؟ معروٗف مدیٖنُک باغ، یَتھ منٛز 600 کھٔزٕر کُلۍ، یُس زبردست ویرایٹی ہُنٛد باغ یِوان ماننہٕ۔ دوٚپَس، مےٚ سۭتۍ کَرَکھ نا سودا؟ دوٚپنَس، کُس سودا؟ دوٚپنَس، سورُے باغ دِمَے، یہِ اَکھ کُل دِن مےٚ۔ سودا گوٚو طے۔ ابو دحداہ چھُ أمِس پَنُن 600 کُلۍ وول باغ دِوان، اَکھ کُل مٔلۍ ہٮ۪وان، پَتہٕ یتیٖمَس دِوان۔ اور مقصد چھُ آسان جنتس منٛز اَکہِ کُلیُک حٲصِل۔ اور ییٚمہِ ساتہٕ یہِ سودا چھُ گژھان، سیوٚدُے گژھان پنٛنِس باغس منٛز، اَتہِ آسان گرٕ واجِنۍ بچہِ نیٚبرٕ دِوان کرٛیکھ۔ دوٚپنَس، اے میٛانہِ گرٕ واجِنۍ، باغہٕ منٛز نیٖرِو نٮ۪بر۔ دوٚپَس، کیٛازِ؟ یہِ چھُ پنُن باغ۔ دوٚپنَس، باغس کوٚر مےٚ سودا۔ دوٚپنَس، کَتھ سۭتۍ؟ دوٚپنَس، جنت کِس أکِس کُلِس سۭتۍ۔ خاندارنہِ تہِ کیٛاہ آسہٕ؟ دوٚپَس، ژےٚ چھُ عظیٖم سودا کوٚرمُت، کھٔزٕر ٲسِکھ وٲلۍ، تِم ترٛٲیِکھ أتھۍ باغس واپس۔ اَمہِ پتہٕ گٔے پنُن گرٕ روان۔ اللہ اکبر۔ یہ صحابہ کی مثال تھی۔ اگر آز تہِ ایثار تہٕ جذبہٕ ہاوو أسۍ، مسجد کیٛاہ، شےٚ پۄہر، ژور پۄہر مسجد گژھِ انشاءاللہ تعمیٖر۔ کٔرِوا انشاءاللہ؟ انشاءاللہ۔ مگر اتھ چھےٚ قربٲنی دِنٕچ ضروٗرت، اتھ چھُ ایثار ہاونٕچ ضروٗرت، اتھ چھُ پنُن محبت دِنٕچ ضروٗرت، اتھ چھُ رۄب سُنٛد فرما بردار بننٕچ ضروٗرت۔ چوٗنٛکہِ أسۍ کرو یِمنٕے کلمس اختتام، رۄبس منٛگو رب العالمیٖنہ سانٮ۪ن گۄناہن کر عفو، سانہِ لغزشہِ کر معاف۔ ربنا تقبل منا إنك أنت السميع العليم.